إن الحمد لله نحمده ونصلي على رسوله الكريم. أما بعد. کِتابہِ اعتبارٕ یوٚتَتھ تام أسۍ وٲتمٕتۍ چھِ، سُہ چھُ یہِ کہِ هذا كتاب، یہِ وَنو أسۍ بار بار۔ هذا، ییٚمہِ وِزِ تہِ تۄہہِ کانٛہہ چیٖز نزدیٖک آسہِ، تۄہہِ آسہِ اِشارٕ کَرُن، تُہۍ کیٛاہ ؤنِو؟ هذا۔ یُس چیٖز تۄہہِ بٕتھِ کَنۍ آسہِ، اگر تُہۍ تَمیُک یَژھان چھِو ناو لیکھُن، تُہۍ ؤنِو كتاب۔ وٲتۍ توٚتام؟ اَکھ سٹیپ کھسو بیٚیہِ برونٛٹھ۔ وۄنۍ چھُو تۄہہِ وَنُن، یہ کتاب ہے، یُتُے یوت کینٛہہ، بلکہِ تُہۍ چھِو یَژھان وَنُن، کتاب وٲڈ بدلہٕ حامد کی کتاب۔ یہ حامد کی کتاب ہے۔ یہِ چھُنہ اسلوٗب ہٮ۪کان ٲسِتھ؟ اگر یہِ وَنُن آسہِ، أسۍ لیکھو اَمیُک اُردوٗوٕے گۄڈٕنٮ۪تھ، حامد کی کتاب۔ اُردوَس منٛز یُس کتاب چھُ، اَسہِ وُچھ تَتھ عربیَس منٛز کیٛاہ چھُ اَسہِ کَرُن، وہ ڈِٹیل ہمارے سامنے آ گئی۔ ہاں، كتابٌ۔ بیٚیہِ تہِ ٲس کینٛہہ اسمن متعلق کینٛہہ ڈِٹیلز، وہ میں نے بیان کی تھی۔ وۄنۍ چھُ حامد کی کتاب۔ یہِ چھُ اَسہِ وُچھُن کہِ عربیَس منٛز وَننہٕ کِتھ کٔنۍ یِتھی۔ سٹارٹِنٛگ تھٲیزیو دھیان، یُتھ لاسٹَس تام کلاس سمجھ تَرِ۔ اَتھ منٛز کیٛاہ چھِ؟ اسم کٔژ چھِ یَتھ منٛز؟ زٕ۔ کُس کُس؟ حامد تہٕ بیٚیہِ کتاب۔ اَسہِ کیٛاہ چھُ وَنُن؟ اَسہِ چھُ وَنُن کتاب چھےٚ بِلانٛگ کران، کتاب چھےٚ کٔمۍ سٕنٛز؟ حامدٕنۍ۔ یہِ چھُنہ اَسہِ وَنُن؟ تو اَکھ چھُ سُہ اسم جس کی کوئی چیز ہے، بیٛاکھ چھُ سُہ اسم جو وہ چیز، یہِ چھُنہ؟ عربیَس منٛز چھُ گۄڈٕنٮ۪تھ اُلٹہٕ گژھان کہ یہاں پر آپ پہلے اس شخص کو لا رہے ہیں، پتہٕ چھُ اَنان سُہ چیٖز، چھُنہ اُردوَس منٛز؟ عربی میں الٹا ہے۔ گۄڈٕنیُک پویِنٛٹ تھٲیزیو اِمپاٹنٛٹ یاد۔ اگر یَتھ سیٖکوینس یِتھ کٔنۍ چھِ، 1 تہٕ 2 چھُنہ، آپ کو لانا پڑے گا اس کو 2 اور 1۔ اِن کیس سیٖکوینس آسہِ 1، ہاں، پتہٕ آسہِ 2، پتہٕ آسہِ 3، پتہٕ آسہِ 4، پتہٕ آسہِ 5۔ کُنہِ وِزِ چھُ ہٮ۪کان ملٹِپل ٲسِتھ۔ ہاں، حامد کے دوست کے بھائی کا، چھُنہ ملٹِپل ہٮ۪کان ٲسِتھ۔ وہاں پر جو بھی سیکوینس ہوگی، اس کو آپ نے کیا کرنا ہے؟ الٹا کرنا ہے۔ یعنی آپ 5، 4، 3، 2، 1، اس پر ہم آئیں گے ابھی، أسۍ کرو اَمِچ کَتھ۔ حالَس تھٲیِو تُہۍ یاد، دۄن پٮ۪ٹھ کرو أسۍ ابتدا۔ اَسہِ ووٚن حامد کی کتاب۔ أسۍ کیٛاہ کرو؟ سیٖکوینس چینج، یعنی اَتھ چھِ سِمپل یِوان کرنہٕ تھوڑا بہت کرِس کراس میں ایسے، ایسے کیا جائے گا۔ ؤنۍ تو ییٚمیُک عربی، كتابٌ اور حامدٌ۔ وٲتۍ أسۍ یوٚتَتھ تام؟ ٹھیٖک۔ اَمہِ پَتہٕ چھِ زٕ چیٖز تھاوٕنۍ خاص یاد۔ یہ اسم ہے، یہ اسم ہے، وہ تو پتہ ہی ہے۔ اَمہِ پَتہٕ یَتھ مُتعلِق تھٲیِو تُہۍ زٕ چیٖز یاد، یَتھ مُتعلِق زٕ چیٖز۔ یہِ وٲڈ آسہِ ہر ہمیشہِ نکرہ پانہٕ۔ کیٛاہ آسہِ؟ نکرہ۔ یہِ ہیٚکہِ نکرہ تہِ کُنہِ وِزِ ٲسِتھ، کُنہِ وِزِ معرفہ تہِ۔ ٹھیٖک، پٔکۍتو برونٛٹھ۔ اس میں ایک کنسپٹ ہے، اس کو آپ نے کرنا پڑتا ہے، سُہ تھٲیِو تُہۍ یاد یِتھَے کٔنۍ۔ اس کو کہتے ہیں ہم تخفیف، یا ؤنۍ توس، اس کو کرنا پڑتا ہے مخفف۔ یہِ چھُ تھاوُن یاد۔ کیٛاہ حظ چھُ پٮ۪وان کَرُن یہِ؟ مخفف۔ مخفف ہوتا ہے ہلکا کرنا۔ یہِ چھُ کَرُن کیٛاہ؟ لوٚت، ہلکا کرنا ہے اس کو۔ گوٚو اَکھ۔ یُس یہِ چھُ، یہِ چھُ تھاوُن حالتِ جرس منٛز۔ یہِ چھُ تھاوُن حالتِ جرس منٛز۔ زٕ کَتھٕ۔ مگر اس سے بہت ساری چیزیں ہمارے سامنے آئیں گی، اگر تُہۍ اَصٕل پٲٹھۍ یاد تھٲیِو۔ مخفف معنی ہلکا کرنا۔ وۄنۍ چھُ اَسہِ وٕچھُن یہِ ہلکہٕ کَرُن کیٛاہ گوٚو۔ یُس یہِ كتابٌ وٲڈ چھُ، فار ایگزامپل، اس کے لاسٹ میں کیا ہے؟ تنوین۔ مخفف کرنا، ہلکا کرنا، اس کا معنی ہے جہاں پر تنوین ہے، وہاں سے تنوین کو ہٹا دو۔ تَتہِ چھِ تنوین تُلٕنۍ تھوٚد، یعنی بہٕ کیٛاہ وَنہٕ یہِ؟ كتابُ۔ اگر یہِ كتابٍ آسہِ ہا، مثال، اگر یہِ كتابٍ آسہِ ہا، بہٕ کیٛاہ حظ وَنہٕ ہا؟ كتابِ۔ ٹھیٖک چھا؟ مےٚ کیٛاہ ووٚن؟ جہاں پر تنوین ہے، وہاں سے تنوین کو ہٹانا ہے۔ یہِ گوٚو مخفف کرنُک اکھ طریٖقہٕ، یا جہاں پر کیا لاسٹ میں تنوین ہو۔ دوٚیِم اکھ چیٖز چھُ، واریاہَن جایَن وٕچھِو تُہۍ لاسٹَس أکِس اسمَس نوٗن۔ اگر تۄہہِ یاد آسہِ، اَسہِ پَریو تثنیہ۔ شاباش۔ کِتابٌ، اکھ کِتاب۔ دۄن کِتابَن کیٛاہ حظ چھِ وَنان أسۍ؟ کِتابانِ۔ شاباش۔ کِتابانِ۔ اَتٮ۪تھ کیٛاہ آو لاسٹَس؟ نوٗن۔ تُہۍ وٕچھِو یہِ واریاہَن جایَن یہِ نوٗن۔ ییٚمہِ وِزِ تُہۍ جمع پٔرِو، مُسلِموٗنَ، بہت سارے مسلمان، مُسلِمَتانِ، دو مسلمان لڑکیاں، ٹھیک۔ تو جب آپ پڑھیں گے، بہت ساری جگہوں پر آپ کو تنوین نہیں ملے گی، بلکہ کیا ملے گا؟ نون۔ جہاں پر نون ہو، مخفف کرنے کا مطلب یہ بھی ہے کہ اس نون کو ہٹا دو۔ ٹھیک۔ بہٕ کیٛاہ لیکھٕ تیٚلہِ کِتابانِ بدلہٕ؟ کِتابا۔ ٹھیٖک چھُ۔ تہٕ وۄنۍ پرٛژھو، تُہۍ ؤنِو، اگر تۄہہِ وَننہٕ یی مُخفف کَرُن کیٛاہ گوٚو؟ کٔژ چیٖز چھِ مُخفف کَرُن؟ زٕ۔ کُس کُس؟ آ، ییٚتٮ۪تھ تنویٖن آسہِ، تَتٮ۪تھ چھِ تنویٖن ہٹاوٕنۍ۔ دوٚیِم؟ نوٗن آسہِ۔ أسۍ وَنو مثنیٰ وثنیٰ کِہیٖنۍ۔ واریاہَن جایَن چھُ آسان نوٗن۔ ییٚتٮ۪تھ نوٗن آسہِ، تَتٮ۪تھ ہٹاوو نوٗن۔ روٗدا یاد؟ ٹھیٖک۔ حالَس کیٛاہ چھُ اَسہِ ییٚتٮ۪تھ؟ یہِ کیٛاہ بَناوو؟ یہِ بَناوو أسۍ کِتابُ۔ جر آسہِ تۄہہِ پَے، اَسہِ ووٚن سُہ اَمہِ برونٛٹھ تہِ کہِ یِتھ کٔنۍ اَسہِ پوٚر بَیتُن فی بَیتِن۔ یہِ چھُ جرس منٛز نیُن، یعنی اَتھ چھےٚ زیر دِنۍ۔ جر چھُنہٕ یُتُے یوت آسان زیر یوت کینٛہہ، واریاہ کینٛہہ آسان، حالَس وَنو أسۍ ییٚتٮ۪تھ زیر۔ سو یہِ بَناوو أسۍ حامِدُن بدلہٕ حامِدِن۔ اگر تُہۍ صرف یہِ ییٚمہِ خٲطرٕ یاد تھاوُن چھُ، ہُم ڈِٹیل ترٛٲیتو مثال وٕنکیٚس یَلہٕ۔ حامد کی کتاب، گۄڈٕنٮ۪تھ اَنون أسۍ کِتاب، پَتہٕ اَنون حامد۔ یہاں سے تنوین ہٹاؤ، اَکوے پیش یی وۄنۍ اَتٮ۪تھ۔ یہاں اس کو جر میں لاؤ، یعنی حامدٍ بنہِ یہِ۔ کتاب حامدٍ، اس کا معنی وہی ہے، اَمیُک مطلب چھُ تی، یہِ اَسہِ اردوَس منٛز حامد کی کتابس مطلب چھُ۔ ٹھیٖک چھا؟ کٲنٛسہِ چھا سوال کینٛہہ؟ اَتٮ۪تھ گژھِ آسُن سُہ وٲڈ یُس نکرہ آسہِ۔ آ، ٹھیٖک۔ وۄنۍ چھُ پَتہٕ یہِ کہِ اگر تۄہہِ معارف آسہٕ پٔرمٕتۍ، أسۍ چھِ وَنان مضاف الی المعرفہ۔ اگر أسۍ وٲڈ وٕچھو نا الگ پٲٹھۍ، اِنڈِوِجوَل، تیٚلہِ چھُ یہِ نکرہ۔ مگر بعد الاضافہ یہِ بَنہِ معرفہ۔ تۄہہِ ووٚنوُ اوٚتَتھ تام کِتاب، بہٕ وَنہٕ کِتاب، ٹھیٖک چھا؟ کِتاب آوا تۄہہِ ذہنَس منٛز، یہِ کۄس کِتاب چھےٚ، کٔمۍ سٕنٛز کِتاب چھےٚ، کانٛہہ چیٖزا آوا؟ یہِ چھا نکرہ کِنہٕ معرفہ؟ نکرہ، ٹھیٖک۔ گوٚو اِنڈِوِجوَلی کیٛاہ چھُ یہِ؟ الگ پٲٹھۍ ایز اے مفرد وٲڈ نکرہ۔ مگر اگر تُہۍ وۄنۍ ؤنِو حامد کی کتاب، ییٚتہِ چھُ لٔڑکہٕ اَکھ، تۄہہِ کیٛاہ ناو؟ ہاں؟ عدنان۔ بہٕ وَنہٕ عدنان کی کتاب۔ عدنان کی کتاب کہاں ہے؟ یا عدنان کی کتاب۔ یہِ چھا وۄنۍ دُنیہٕچ کانٛہہ تہِ کِتاب؟ یہ معرفہ بن جائے گی، مگر اضافت دینے کے بعد۔ اَمہِ منٛزٕ یَتھ اسمس تُہۍ اضافت دِوان چھِو، اس کو ہم عربی میں مضاف کہتے ہیں، اور جس کی طرف اضافت دی جائے، اس کو مضاف الیہ کہتے ہیں۔ مضاف الیہ، مضاف تہٕ بیٚیہِ مضاف الیہ۔ یہِ توٚگ وۄنۍ کِتابہِ کُن، پَتہٕ کَرو مزیٖد بیٚیہِ وضاحت۔ وٕچھو، الدرس الخامس، پانچواں لیسن۔ سعید، اَتہِ چھُ لیکھِتھ کتاب محمد، کتاب محمد، محمد کی کتاب۔ کیا محمد کی کتاب؟ ھذا، یہ۔ کیا یہ محمد کی کتاب ہے؟ یا یاسر، اے یاسر، اے یاسر، کیا یہ محمد کی کتاب ہے؟ یاسر چھُ دِوان جواب۔ اے یاسر، کیا یہ محمد کی کتاب ہے؟ یاسر دِوان جواب، لا، نہیں، لا، نہیں۔ مےٚ ووٚن، یُس آسان چھُ، اَتھ چھُ تۄہہِ یِتھَے کٔنۍ جواب دیُن۔ ہاں، یا چھُ نعم وَنُن، نہ چھُ لا وَنُن۔ نعم کَمہِ موٗجوٗب؟ کہِ یہِ ژٕ وَنان چھُکھ، وہ صحیح ہے۔ لا، یہِ ژٕ وَنان چھُکھ، وہ غلط ہے۔ لا، ھذا کتاب حامد۔ نہیں، یہ محمد کی کتاب نہیں، بلکہ کٔمۍ سٕنٛز چھےٚ یہِ؟ حامد کی کتاب ہے۔ سعید، این کتاب محمد؟ محمد کی کتاب کہاں ہے؟ این اوس نہٕ اَسہِ اَمہِ برونٛٹھ تہِ پوٚرمُت، ویر۔ أين أنت، یہِ پَریو اَسہِ، تو کہاں ہے؟ ياسر هو على المكتب، وہ ڈیسک پر ہے۔ ہاں، المكتب، کیٛازِ؟ علی کہِ وجہ سۭتۍ۔ هناك، هناك معنی ادھر، ہُتٮ۪تھ۔ اَتھ، یِم چھِ گژھان زٕ وٲڈ استعمال، یِم تھٲیِوکھ یاد۔ اَکھ چھُ هنا، بیٛاکھ چھُ هناك۔ هنا چھُ گژھان نزدیٖک خٲطرٕ استعمال، هناك دوٗر خٲطرٕ۔ یہاں یا ادھر، ادھر۔ هو على المكتب هناك، وہ ادھر ڈیسک پر ہے۔ سعيد، أين دفتر عمار؟ دفتر، دفتر معنی، ہاں، کاپی، نوٹ بُک۔ أين دفتر عمار؟ عمار کی نوٹ بک کہاں ہے؟ جواب، وٕچھِو، یہِ چھُنا مذکر دفتر، اس لیے یہِ ضمیٖر آیہِ ہیٚرِ تہِ۔ هو على، اصل اوس یہِ مكتب المدرس، مكتب المدرس، مكتب المدرس معنی استاد کا میز، ڈیسک۔ مےٚ ووٚن، یُس یہِ چھُنا وٲڈ، ہم نے اس کے بارے میں اتنا ہی کہا کہ یہِ چھُ آسان مخفف، ہلکا ہوتا ہے۔ ہم نے یہ نہیں بولا کہ اتھ ہیٚکن نہٕ فردر چینجز یِتھ کِہیٖنۍ۔ اگر اتھ بٕتھِ کَنۍ حرفِ جر لوٚگ، ییٚتٮ۪تھ اوس پران أسۍ كتاب حامد، اگر مجھے بولنا ہو حامد کی کتاب میں، فی لگاوس نا بٕتھِ کَنۍ، فی کیٛاہ کرِ اتھ پیشس، کتھ منٛز کرِ کنوٲٹ؟ زیرِ منٛز۔ یہِ بنہِ في كتاب حامد، حامد کی کتاب میں۔ ییٚتہِ چھُ آمُت على مكتب المدرس، ٹھیٖک چھا؟ مدرس کے میز پر، وہ مدرس کے میز پر ہے۔ سعيد، سعيد۔ أزی وٕچھو، بہٕ وَنہٕ قلم خالد۔ قلم مطلب کیٛاہ گوٚو؟ خالد کا قلم۔ ٹھیٖک۔ وۄنۍ چھُ مےٚ سوال کَرُن، مےٚ چھُ وَنُن کٔمۍ سُنٛد قلم، کس کا قلم؟ اَتھ منٛز تہِ چھا اضافت؟ اَتھ منٛز چھِ اضافت قلمٕچ کٔمِس کُن؟ ٹھیٖک چھا؟ کس کا قلم۔ سو حامد وٲڈ یی رِپلیس کرنہٕ، یہِ خالد وٲڈ یی رِپلیس کرنہٕ۔ تۄہہِ ووٚنوُ مےٚ اِنسان مُتعلِق ییٚلہِ تہِ سوال چھُ، من، آپ بولیں گے قلم من۔ یِتھ کٔنۍ یہِ مضاف اوس اور یہ مضاف الیہ تھا، یہاں پر یہ مضاف ہے اور یہ مضاف الیہ ہے۔ ٹھیٖک، فرق گژھِ اَکٲے کہِ یہِ کیٛاہ بَنہِ وٕنکیٚس وۄنۍ؟ یہِ بَنہِ سوال۔ قلم من، کٔمۍ سُنٛد قلم؟ کس کا قلم؟ هذا ہیٚکِوس لگٲیِتھ۔ قلم من هذا، کس کا قلم ہے یہ؟ اَتہِ چھُ تی لیکھِتھ، قلم من، کس کا قلم، هذا، یہ، یا علی، اے علی۔ علی کیٛاہ چھُ دِوان جواب؟ هذا قلم المدرس، یہ استاد کا قلم ہے۔ سعيد، أين حقيبة المدرس؟ ٹیچر کا بیگ کہاں ہے؟ حقيبة معنی بیگ۔ علی، هي، وہ، تحت المكتب۔ تحت، اس کا معنی ہے نیچے۔ تحت المكتب، وہ ڈیسک کے نیچے ہے۔ تمارین، گۄڈٕنیُک وٕچھتو۔ ٹھیٖک، مےٚ ووٚن نا تۄہہِ ٲدی اَمی، مےٚ ووٚن تۄہہِ ییٚمہِ وِزِ تۄہہِ یہِ وٲڈ تھاوُن چھُ، جس کی آپ اضافت دیں گے، آپ بولیں گے کہ یہِ چھُ کٲنٛسہِ بِلانٛگ کران، اس کو آپ نکرہ ہی رکھیں گے۔ یہِ چھُ تھاوُن نکرہ۔ یَتھ ہٮ۪کو نہٕ الف لام ییٚتٮ۪تھ لگٲیِتھ کِہیٖنۍ، حالَس خٲطرٕ تھٲیِو تُہۍ یِتھَے کٔنۍ یاد، یُتُے یاد۔ أجب عن الأسئلة الآتية، جواب دو عن بارے میں، الأسئلة سوال، الآتية آنے والے، آنے والے سوالوں کے بارے میں جواب دو۔ أين كتاب محمد؟ محمد کی کتاب کہاں ہے؟ جواب، ہاں، أسۍ کرو نہٕ ضمیٖر استعمال کینٛہہ، أسۍ کرو وٲڈ استعمال۔ ؤنِو۔ محمد کی کتاب کہاں ہے؟ ہاں، أسۍ وَنو محمد کی کتاب، کتاب محمد فی البیت، محمد کی کتاب گھر میں ہے۔ ٹھیٖک چھا؟ ہاں، اَمہِ پَتہٕ دوٚیِم یُس سوال چھُ، پٔرِو سا تُہۍ۔ بس ژھۄپہٕ کٔرِو باقٕے، أمِس ووٚن مےٚ۔ شاباش۔ اَمہِ پَتہٕ تُہۍ پٔرِو، تُہۍ یَپٲرۍ۔ پَر سا۔ ٹھیٖک۔ پَر سا ژٕ گوٚبُر۔ یہِ سمجھ آوا؟ ٹھیٖک چھُ۔ حقی بیگ۔ ووٚن نا اَسہِ ہیٚرِ کِنۍ؟ نہ، أسۍ وَنو حقیبۃ المدرس، ٹیچر کا بیگ۔ چھُنہ اَسہِ یِتھَے کٔنۍ جواب دیُن؟ وہاں کیا پوچھا گیا؟ سوالس کیٛاہ چھُ ترجمہٕ؟ کہاں ہے؟ أین معنی کہاں۔ ٹیچر کا بیگ کہاں ہے؟ آپ نے کیا بولنا ہے؟ ٹیچر کا بیگ، پتہٕ وَنو أسۍ کینٛہہ تہِ۔ مثال، ٹیچر کا بیگ کیا؟ مسجد میں ہے یا اسکول میں ہے۔ گۄڈٕ چھُ اَسہِ وَنُن ٹیچر کا بیگ، کیسے بولا جائے گا؟ حقیبۃ المدرس۔ وۄنۍ ؤنِو اسکول میں ہے، اسکول کو کیا بولتے ہیں؟ ہاں، فی، شاباش، فی المدرسۃ۔ دپان اضف، اضف اضافت دو، الکلمۃ الاولیٰ، پہلے کلمے کی، الی الثانیہ، دوسرے کی طرف۔ اتہِ چھُ لیکھِتھ کتابٌ بیٚیہِ محمدٌ۔ ٹھیٖک چھا؟ کتاب چھُ وٲڈ اکھ، بیٚیہِ چھُ محمد۔ اَسہِ کیٛاہ آسہِ اَمہِ منٛز بناوُن؟ محمد کی کتاب۔ سُہ چھُ اَتٮ۪تھ ہٲیِتھ گۄڈٕنیُک، کتاب محمد۔ دوٚیِم ؤنۍتو، ہاں، قلم محمد حامدٌ۔ قلم حامدٍ، شاباش۔ بیت عباس، بیت عباس۔ غرفۃ علی، غرفۃ معنی کمرہ، روم، ہاں، شاباش۔ غرفۃ علی۔ پتہٕ دفتر سعید، دفتر سعید، یعنی سعید کی نوٹ بک۔ مندیل تہٕ بیٚیہِ یاسر۔ مندیل معنی رُمال۔ یاسر، أسۍ کیٛاہ وَنو تیٚلہِ؟ مندیل یاسر۔ سوال اکھ اگر کرو، دَپو کی، کی کوٚت حظ گوٚو؟ ییٚتہِ کٔژ وٲڈ اردوَس منٛز؟ اکھ، زٕ، عربیَس منٛز؟ کی کوٚت گوٚو؟ کُس دی جواب؟ اَتھٕ تُل تھوٚد۔ ٹرٛاے کٔرِو۔ یہِ چھُ آسان ہیٚچھنُک کلاس۔ یہِ تۄہہِ باسان چھُ، یہِ ما چھُ، اکھ مِنٹ، اکھ مِنٹ۔ شاباش۔ بیٚیہِ کانٛہہ؟ ہاں؟ بہٕ چھُس تی وَنان، اگر تۄہہِ یہِ سوال یی کرنہٕ، کیٛازِ چھِنہٕ آسان یا ییٚمہِ بدلہٕ کیٛاہ آو رِپلیس کرنہٕ؟ اسمس منٛزٕے۔ اَتھ دِمو اَصٕل کانٛہہ جواب، یُتھ نہ عامَس تہِ سمجھ تَرِ۔ اگر تُہۍ لیمینَس تہِ ؤنِو تہٕ تٔمِس تہِ گژھِ سمجھ تَرُن۔ برابر، کیٛاہ ووٚنُو؟ یُس اَتھ اعراب چھُ، یہِ چھُ ٹیکنِکلی چھِ یِہوٚے کَتھ برابر کہِ یُس یہِ پیٹٲرٕن چھُنہ، یُس اَتھ اعراب لوٚگ نہ یِتھ کٔنٮ۪تھ، یہِ چھُ اسلوٗب سُہ سٔرٕو کران کہِ یُس اَسہِ کی سۭتۍ مقصد چھُنہ اردوَس منٛز نیران، سُہ چھُ اَسہِ یہِ پیٹٲرٕن دِوان کیٛاہ کٔرِتھ مقصد برابر۔ اَمِچ اَصٕل مِثال چھِ اَسہِ کٲشرٮ۪ن سمجھنہٕ خٲطرٕ، اگر یِہوٚے اَسہِ کٲشِر پٲٹھۍ وَنُن آسہِ حامد کی کتاب، أسۍ چھِ وَنان حامدٕنۍ کِتاب۔ چھِنہ وَنان حامدٕنۍ کِتاب؟ اَسہِ اوٚن نا کی خٲطرٕ الگ وٲڈ، اَسہِ کوٚر تیُتھ کانٛہہ اَکھ نہ سٹرکچر سُہ یِمن دۄن وٲڈن، ییٚمہِ سۭتۍ بوزن وٲلِس پانے توٚر سمجھ یہِ کِتاب کٔمِس چھِ بِلانگ کران۔ اَسہِ چھُنہٕ مقصد آسان الفاظ کینٛہہ، مقصد چھُ آسان تعبیٖر، ایکسپریشنز، کہِ اکھ کتھ أکِس لینگویج منٛز کِتھ کٔنۍ چھِ یِوان وننہٕ، بیٛاکھ کتھ کِتھ کٔنۍ چھِ یِوان وننہٕ۔ یہ نہیں کہ ورڈ کے بدلے ورڈ آپ ڈھونڈیں گے، ایسا کرنا نہیں ہے۔ اچھا، أسۍ کتٮ۪ن ٲسۍ؟ مندیل یاسر، قمیص عمار، سریر خالد۔ شاباش۔ وٕچھِو، اَتٮ۪تھ آیہِ یِم وٲڈ اَسہِ حامد، مثال، یہ تو علم تھا، یہِ اوس پانے پراپر، اس لیے اس پر الف لام لگانے کی ضرورت نہیں تھی۔ مگر اگر تۄہہِ کانٛہہ تیُتھ وٲڈ آسہِ، کیٛاہ، یَتھ الف لام آسہِ یا آسہِ نہٕ کِہیٖنۍ اَڑٮ۪ن، ان کے ساتھ آپ کیا کریں گے؟ الف لام آسہِ، اس لیے آپ وہاں پر ایک ہی زیر رکھیں گے۔ تی کرو نا۔ اَتٮ۪تھ چھُ مکتبٌ بیٚیہِ المدرسُ۔ أسۍ کیٛاہ وَنو؟ مکتب المدرسِ، مِلٲیِتھ یی نا پَرنہٕ اَتٮ۪تھ لامَس سۭتۍ؟ مکتب المدرسِ، استاد کا ٹیبل۔ اَمہِ پَتہٕ مفتاحٌ بیٚیہِ البیتُ، مفتاح البیتِ، گھر کی چابی۔ دکان التاجرِ، تاجر کا دکان۔ بیت المہندسِ، انجینئر کا گھر۔ اسم الولدِ، لڑکے کا نام۔ کتاب اللہ، اللہ کی کتاب۔ بیت الطبیبِ، ڈاکٹر کا گھر۔ مفتاح السیارۃ، ہاں، گاڑی کی چابی۔ یہِ تھٲیتو کتاب حالس اوٚتتھٕے تام، سُہ چھُ بیٚیہِ ما گژھِ گرٛامیٹِکلی کینٛہہ وضاحت۔ یِم کتھ ترِ تۄہہِ سارنٕے سمجھ، ہاں؟ بیسِک روٗل تھٲیزیو تُہۍ حالس زٕ یاد۔ مضاف مخفف ہوگا۔ مخفف مطلب ییٚتٮ۪تھ اگر کُنہِ منٛز تنویٖن آسہِ، تَتٮ۪تھ کرو تنویٖن ڈراپ۔ اگر کُنہِ منٛز نوٗن آسہِ، تَتٮ۪تھ کرو نوٗن ڈراپ۔ بیٚیہِ کُس؟ مضاف گوٚو سُہ وٲڈ ییٚمِچ تُہۍ اضافت دِوان چھِو۔ تُہۍ چھِو وَنان ییٚتٮ۪تھ حامد کی کتاب چھُنا؟ کتاب وٲڈ چھُنا تُہۍ اضافت دِوان، یہِ چھِو تُہۍ وَنان یہِ کٲنٛسہِ ہٕنٛز چھےٚ۔ جس کو بولا جائے، جس اسم کو کہ یہ کسی کا ہے، اس کو مضاف کہتے ہیں عربی میں۔ ٹھیک، جس کا ہے اس کو کہتے ہیں مضاف الیہ۔ تۄہہِ پوٚروٕ اوترٕ یِہوٚے کِتابانہِ، چھُنہٕ حظ؟ کِتابانہِ، قلمانہِ، ہاں، بیتانہِ وغیرہ۔ وۄنۍ چھُ مےٚ وَنُن یِہوٚے حامد کی دو کتابیں۔ حامد کی، لفظ ؤنِو کیٛاہ آسہِ؟ کتابانِ، بیٚیہِ چھُ لیکھُن مےٚ حامدٌ گۄڈٕنٮ۪تھ نا۔ ابھی میں نے اس کو مخفف نہیں کیا ہے، اس کو مجرور نہیں کیا۔ کتابانِ گٔے زٕ کتابہٕ، حامد چھُ حامد، ٹھیٖک؟ وۄنۍ چھُ مےٚ روٗل اپلاے کرُن، اس کو مخفف کرنا ہوتا ہے نا پہلے والے کو۔ ؤنِو کیٛاہ کرس؟ بہٕ بناو اتھ کتابا، ٹھیٖک چھا؟ پتہٕ کتابا حامدٍ۔ ٹھیٖک، یہِ چھُ یِتھَے کٔنۍ وَنُن۔ اگر تۄہہِ وۄنۍ بیٚیہِ تہِ کانٛہہ چیٖز آسہِ اَمہِ علاوٕ، مثال کے طور پر آپ نے بولنا ہو حامد کے دو قلم، قلما، قلما، نوٗن چھُنہٕ تھاوُن کِہیٖنۍ۔ حالس تھٲیِو تُہۍ یاد، نون نہیں رکھنا ہے اگر آپ نے دو بولنے ہیں، اور اگر ایک ہی بولنا ہے، جہاں پر تنوین تھی وہاں سے وہ تنوین ہٹانی ہے۔ ٹھیٖک چھا؟ یہِ تو وۄنۍ أکِس ٹاپِکَس کُن، سُہ ہٮ۪کو أسۍ وٕنکیٚس کَور کٔرِتھ، مگر تَتھ خٲطرٕ ؤنۍ تو تُہۍ مےٚ کٔمۍ کٔمۍ چھِ ضمائر یاد کَرِمَژ؟ ہُوا، ہُما، ہُم، یِم اَسہِ تھٲیے۔ شاباش۔ تۄہہِ چھا یاد کٔرمٕژ؟ بوزنٲیِو، کٔرِو ٹرٛاے۔ نہ، نہ، ییٚمِس ووٚن مےٚ۔ ییٚمِس۔ شاباش۔ ہُوا۔ نہ، گۄڈٕنیتھٕے ہُوا، باقٕے کرن ژھۄپہٕ۔ ہُما، شاباش۔ ہُم۔ شاباش۔ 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 انا، نحن۔ جزاک اللہ خیرا۔ ٹھیٖک، یِتھَے کٔنۍ کٔمۍ کٔمۍ چھِ یاد بیٚیہِ کَرِمَژ؟ وۄنۍ گوٚو نا باقیَن کانفِڈنس یہِ بِلڈ، وۄنۍ ہٮ۪کو کَتھ کٔرِتھ۔ شاباش۔ بیٚیہِ کٔمۍ چھِ یاد کَرِمَژ؟ وٕنی تُلیو نا اَتھٕ واریاہو تھوٚد۔ انا نحن۔ بیٚیہِ کانٛہہ؟ کٔرِو ٹرٛاے، اَتھ کیٛاہ غلط گژھِ نہٕ، پَتہٕ کوٚت گژھِ؟ ییٚلہِ نہٕ ہیٚچھنہٕ یِتھ تُہۍ، اگر مےٚ ییٚتٮ۪تھ غلط گژھِ، توتہِ چھِنہٕ پرٛابلِم کٕہٕنۍ۔ کیوں؟ پڑھنا ایک موڈ ہوتا ہے سکھانے کا۔ بہٕ چھُس کران پَنُن پان سٹرانگ کہِ بہٕ چھُس پَرناوان بار بار، چھُنہ؟ وۄنۍ ییٚلہِ تُہۍ پَرنَے آمٕتۍ چھِو، اَمہِ پَتہٕ تُہۍ دٔپِو، نہ حظ، اَسہِ ما گژھِ غلط، یہِ چھِ پرٛابلِم۔ ہُنہ، شاباش۔ انا نحن۔ ٹھیٖک؟ یُس یِم 14 وٲڈ چھِ، أسۍ کرو ییٚتٮ۪تھ تِم استعمال، کیازِ اَسہِ لگہٕ ہن بکار تِم۔ ییٚلہِ تُہۍ اوٚتَتھ تام ضمیٖر ٲسِو استعمال کران، تُہۍ ٲسِو وَنان وہ، وہ دو، وہ سب۔ اوٚتَتھ تام ووٚن اَسہِ حامد کی کتاب، ووٚن نا؟ وۄنۍ یہِ حامد اگر أسۍ ضمیٖر منٛز بدلاوُن، بہٕ ہٮ۪مہٕ نہٕ ناو، بہٕ بدلاوَن یہِ ضمیٖرِ منٛز۔ یعنی بہٕ ہٮ۪کہٕ ؤنِتھ، وۄنۍ چھُنہٕ ضروٗری حامدٕے اَکوے آسہِ، بہٕ وَنہٕ مُختٔلِف۔ بہٕ وَنہٕ اس ایک لڑکے کی کتاب، ان دو لڑکوں کی کتاب، ان سب لڑکوں کی کتاب، اس ایک لڑکی کی کتاب، ان دو لڑکیوں کی کتاب، ان سب لڑکیوں کی کتاب، تیری کتاب، بُتھِ کَنۍ آسہِ مےٚ لڑکہٕ، تم دو لڑکوں کی کتاب، تم سب لڑکوں کی کتاب، تجھ ایک لڑکی کی کتاب، تم دو لڑکیوں کی کتاب، تم سب لڑکیوں کی کتاب، میری کتاب، ہماری کتاب۔ اَسہِ ووٚن نا یِم 14 چھِ یِتھَے کٔنۍ آسان، شےٚ، شےٚ، زٕ۔ ٹھیٖک چھا؟ ییٚتٮ۪تھ کَرو أسۍ تِمَے استعمال۔ بہٕ رَٹہٕ بیسِک وٲڈ کُس؟ یِہوٚے کِتابٕے۔ تۄہہِ آسہِ یاد، اَسہِ کِتھ کٔنۍ بَنایے غایب؟ چھُنہ؟ غایب کٕم گٔے؟ یِم نہٕ کلامَس منٛز چھِ کِہیٖنۍ۔ پَتہٕ کلام کٕمَن منٛز چھُ آسان؟ اَکھ گوٚو حاضر اَسہِ، بیٚیہِ چھُ متکلم۔ ٹھیٖک؟ یُس غایب چھُ، تِم ہٮ۪کَن کیٛاہ کیٛاہ ٲسِتھ؟ مذکر بھی ہو سکتے ہیں اور مؤنث بھی ہو سکتے ہیں۔ اچھا، واحد تہِ، یعنی اکھ، مثنیٰ تہِ یا تثنیہ لیکھتوس، بیٚیہِ جمع ہٮ۪کن نا ٲسِتھ؟ یہِ تھٲیتو أسۍ یِتھ کٔنۍ۔ مذکر اگر واحد آسہِ، یعنی یِتھ کٔنۍ أسۍ وَنان ٲسۍ کیٛاہ، وہ ایک لڑکا ہوا، اَتٮ۪تھ کَرو أسۍ استعمال وٲڈ کتابہ۔ یہِ ہو چھُ وٕنکیٚس گژھان برابر تِتھے کٔنۍ استعمال، یِتھ کٔنۍ کیٛاہ گوٚو؟ ہوا۔ أسۍ کَرو سُہ گۄڈٕنٮ۪تھ ایٚکسپلین۔ مثال، اَسہِ کیٛاہ ووٚن اوٚتام؟ کِتابُن بیٚیہِ حامدُن، ٲسۍ نا؟ کِتابُن تہٕ حامدُن۔ اَسہِ ما اوس وۄنۍ یہِ چینج کوٚرمُت؟ اگر بہٕ یہِ حامد بدلے اَنہٕ وٲڈ، مثال ہوا، مےٚ کیٛاہ چھُ وۄنۍ کَرُن؟ کِتاب، أتھۍ سۭتۍ چھُ پلس کرناوُن کُس؟ یہِ ہوا۔ اسی کو لکھا جاتا ہے عربی گرامر میں کتابہ، کتابہ۔ اچھا، یہِ کرو کمپلیٖٹ۔ کتابہما، کتابہما۔ پتہٕ کتابہم۔ پتہٕ کتابہا، کتابہما، کتابہن۔ یِم کٔژ آیہِ وٲڈ؟ شےٚ۔ اَسہِ کٔژ چھِ ٹوٹل؟ 14 وٲڈ۔ شاباش۔ لیکھتوکھ تِم تہِ تیٚلہِ سٲری۔ پتہٕ چھُ کُس اَسہِ واپس؟ مذکر بیٚیہِ مؤنث۔ مذکر خٲطرٕ کتابک۔ ک چھُ گژھان تیرا۔ ہاں، بُتھِ کَنۍ آسہِ مےٚ لٔڑکہٕ اکھ۔ کتابکما، کتابکم، کتابک، کتابکما، کتابکن۔ ییٚتٮ۪تھ چھُ لگان کتابی، کتابنا۔ یِم چھِ وٲڈ ٹوٹل 14۔ چھا ندیٖم صٲب؟ ؤنِو یِم بَڑِ بَڑِ۔ ٹھیٖک چھُ، ٹھیٖک چھا؟ بیٚیہِ کانٛہہ وٲڈ بدلاوُن؟ وٕچھِتھ کٔرِو ٹرٛاے، کُس کَرِ؟ بدل وٲڈ دِمو۔ بیت، گَرٕ۔ بیت وٲڈَس سۭتۍ، شاباش، کُس حظ کَرِ؟ اَتھٕ تُلِو تھوٚد۔ دیکھ کے کرنا ہے، کٔرِو۔ بیتہا۔ باقٕے کَرُن ژھۄپہٕ، دِیِو أمِس وَنُن۔ بیتک۔ بیتُکِ۔ بیتی۔ اَتہِ چھُ گژھان وٲڈ نا استعمال، یا چھُ آسان پانَس برونٛٹھ زیر، یہِ چھُنہٕ بیٚیہِ کانٛہہ چیٖز مانان کینٛہہ، اس لیے وَنو بیتی۔ بیتی، بیتُنا۔ شاباش، بیٚیہِ کُس کَرِ ٹرٛاے، بدل وٲڈ دِمو؟ تُہۍ کٔرِو وٲڈ قلمس سۭتۍ۔ شاباش۔ قلمُہ۔ شاباش۔ ہُم، شاباش۔ قلمُہا۔ ہا لگان لاسٹس، ہاں؟ قلمُ، وارٕ وارٕ۔ ک۔ کُما۔ شاباش۔ شاباش۔ قلمُکُنَّ۔ قلمی۔ قلمُنا۔ ٹھیٖک، أسۍ وَنو، ھذا مسجدنا۔ ھذا، یہ ہماری مسجد ہے۔ ٹھیٖک، وۄنۍ چھُو تۄہہِ پَتہٕ اَتھ تھوڑا، اگر تُہۍ گَرِ وٕچھِو، یہِ چھُ آسان سنڈے کلاس ہُنٛد مقصد کیٛاہ چھُ؟ سنڈے کلاس ہُنٛد مقصد چھُ تۄہہِ اَصٕل پٲٹھۍ پَرناوُن، اساتذہ پَرناوان تۄہہِ، پَتہٕ کٔڑِو تُہۍ گَرِ تھوڑا بہت ٹایم، اَتھ پٮ۪ٹھ کٔرِو محنت۔ ییٚلہِ تُہۍ محنت کٔرِو، تیٚلی ہیٚکہِ فٲیدٕ مِلِتھ، نَتہٕ اگر کانٛہہ آو نہ یوٚتَتھ، پَتہٕ آو بیٚیہِ آتھوار یوٚتَتھ، منٛزٕ اوس نہٕ تٔمۍ وٕچھمُتُے مےٚ کیٛاہ اوس پوٚرمُت، اس کے لیے مشکل ہے۔ یُس ڈیلی کلاسن منٛز انسانس فٲیدٕ چھُ آسان، وہ ایسے نہیں ہے، مگر اس میں تب ہی فائدہ ہوگا جب آپ، ہاں، ٹائم بیچ میں نکالیں گے۔ أسۍ تھاوو یوٚتھُے تام۔ اَتھ منٛز ہیٚکِو تُہۍ لاسٹ واپس پوائنٹ کہِ اگر أسۍ بیتُنا، کوئی بھی آپ اس میں سے اٹھا لے، اس میں یہ دو ورڈز ہیں اب، ہے نا؟ ایک ہے کتابُ، بیٚیہِ کیٛاہ چھُ؟ نا۔ کتاب اس میں سے واپس کیا ہے؟ مضاف۔ أمِس چھےٚ نا اضافت یِوان دِنہٕ، کَتھ کُن چھِ یِوان دِنہٕ؟ نا۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اَسہِ مضاف الیہ۔ وۄنۍ چھِ یِژٕے یٲژ فرق ییٚتٮ۪تھ، ییٚتٮ۪تھ چھِ ضمیٖر چہِ شکلہِ منٛز، پروناوُن کی شکلہِ میں ہے۔ وہاں پر کیا تھا؟ اسم ظاہر، یعنی سیوٚدُے ایپیرنٹ ناو اوس تَتٮ۪تھ، ییٚتٮ۪تھ چھُ ضمیٖر۔ چلو، أسۍ تھاوو یوٚتھُے تام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔